پنٕنۍ زٮ۪و پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ دٔلیٖل أنمٕژ، تہٕ یُس زن یہِ کٲشِر دٔلیٖل چھِ، اتھ چھُ عنوان چالٲکی کتھ چھِ ونان۔ دپان، اکہِ دۄہ درٛایہِ ترٛےٚ شخص سٲلس۔ اکھ اوس مُسلمان، اکھ اوس ہیوٚنٛد تہٕ بیٛاکھ عیٖسٲے۔ پکان پکان لٔج یِمن أکِس جایہِ راتھ۔ بستی ٲس نہٕ أنٛدۍ پٔکۍ کُنہِ، تہٕ یِم بیٖٹھۍ أکِس کُلِس تل۔ خیال کوٚرُکھ، راتھا گُزارو ییٚتھۍ کُلِس تل۔ یِمن آسہٕ صرف زٕ ژۄچہِ سۭتۍ۔ کالچن ہیٚژیکھ یِم ژۄچہِ بٲگرنہِ۔ اما پوٚز تناز ووٚتھ بٲگرن وِزِ۔ بٲگرہن اکھ اکھ تہٕ پٮ۪وان چھُ پرٕ اکھ، بٲگرہن أڑ أڑ تہٕ تیٚلہِ چھِ ہُران کھنٛڈ۔ لہذا ہیوٚک نہٕ تقسیٖم برابر سپدِتھ، نہ درٛایہِ کانٛہہ وتھ اکھ اکھ بٲگرنٕچ، نہ کھنٛڈ کھنٛڈ بٲگرنٕچ۔ بۄچھِ ٲس ترٛٮ۪شوٕنی تیٖژ لٔجمٕژ زِ أنٛدرمس اوس أنٛدرم یِوان کھٮ۪نہِ۔ مسلہٕ بنیو نوزُک، 3 تہٕ 13 گٔے۔ سٮ۪ٹھاہ سونٛچا کٔرِتھ پیوکھ مشورٕ، ہے وَلہٕ سا، أسۍ کرو کٲم، راتھ گُزارو فاقے تہٕ فاقے ترٛاوو نِندٕر، ژۄچہِ تھاوو موٗجوٗد۔ یُس ہیوٗ اَسہِ منٛز راتھ کیُتھ جان خواب وٕچھِ، تس دِمو یِمہٕ، یُس زن یہِ علاوٕ ہِش ژۄچہِ کھنٛڈ چھِ، یہِ دِمو تٔمسٕے۔ ترٛٮ۪شوَے سپٕدۍ اَتھ پٮ۪ٹھ مُتفِق تہٕ ؤتھۍ تہٕ ترٛٲوٕکھ وۄنۍ ڈاپھ۔ دپان، یُتھُے یِمو نِندٕر ہیٚژ ترٛاوٕنۍ تہٕ مُسلمان یُس زن چھِ، أمۍ وَچہِ ٲکھتی أچھ۔ پٔہرۍ کھنٛڈ گوٚو تھوٚد ؤتھِتھ، دٔچھِنۍ کھووُر دِژٕن نظرا زِ کانٛہہ ما چھُ وٕچھان۔ دپان، اَمہِ پتہٕ کجن یِم ژۄچہِ زٕ کھٮ۪تھ، ترٛووُن پنٕنۍ نِندٕر۔ دپان، راتٕچ راتھا گٔیہِ، صُبحن ؤتھۍ ترٛٮ۪نوَے یکجا نِندرِ۔ اتھا بُتھ چھوٚلُکھ، پنٕنۍ پٲٹھۍ کٔر یِمو وۄنۍ عبادت، مُسلمانن پٔر نٮ۪ماز، ہُمۍ کٔر پوٗزا، تِتھے پٲٹھۍ کٔر ہُمۍ تہِ پنٕنۍ پٲٹھۍ عبادت عیٖسٲے تہِ۔ دپان، اَمہِ پتہٕ کٔر یِمو کٲم، یِم لٔگۍ وۄنۍ اکھ أکِس یکجا سمے تہٕ لٔگۍ اکھ أکِس وننہِ زِ ؤنِو سا، تۄہہِ کیٛاہ خواب وٕچھِو؟ دپان، گۄڈٕنیتھ ووٚتھُکھ ہیوٚنٛد، ہے، گۄڈٕ بوٗزِو سا میون خواب، مےٚ کیٛاہ سۄپنہٕ وُچھ۔ بہٕ چھُس دپان، از گوٚو مےٚ بھگوان مہربان۔ کالہٕ یُتھُے اَسہِ لارٕ ترٛٲو، بہٕ اوسُس زیادَے پہم تھوٚکمُت، تِکیٛازِ اَسہِ چھُنہٕ زیادٕ پکنس تہِ عادت۔ پٮ۪وٲنۍ پٮ۪وٲنی وُچھ مےٚ خواب، وُچھان ہا چھُس بہٕ زنہٕ گنگایہِ ووتمُت۔ تتہِ زن بہٕ شرٛان کران۔ بھگوان کرشن وُچھان چھُسن پٔٹھِس پٮ۪ٹھ بِہِتھ مےٚ کُن وُچھان۔ تہٕ ییٚمہِ ساتہٕ مےٚ بھگوان کرشن وُچھ بٔٹھِس پٮ۪ٹھ مےٚ وُچھان، بہٕ کھوٚتُس جل جل بوٚٹھ تہٕ آس کرشن جی یَس نِش۔ رٲتۍ راتس کرِ اَسہِ واریاہ کتھٕ اورچہِ یورچہِ۔ اما پوٚز تِمو کتھو منٛز چھُنہٕ مےٚ اکھ کتھ تہِ ژٮ۪تس۔ خبر اتھ منٛز کیٛاہ سِر چھُ، مےٚ چھُ بھگوان کرشن وُنکٮ۪نس تہِ أچھن تل۔ تُہۍ ؤنۍتو مےٚ، مےٚ چھا رُت خواب وُچھمُت، یہِ چھا مُبارک خواب؟ عیٖسٲے تہٕ مُسلمانن ووٚننس، اہن مرا، اتھ خوابس کیٛاہ چھُ ونُن؟ یہِ چھُ سٮ۪ٹھاہ رُت خواب۔ تامتھ ووٚتھ وۄنۍ عیٖسٲے، یارو، مےٚ ہسا وُچھمُت چھُ تیُتھ خواب، یُتھ خواب نہٕ مےٚ یا میانیو ستو پیٖرو وُچھمُت آسہِ۔ اَسہِ چھُنہٕ تیُتھ خوابا وُچھمُت کٲنٛسی۔ میٲنۍ چھَنہٕ کَتھٕے زِ مےٚ کِتھ پٲٹھۍ وُچھ یہِ خواب۔ ہُم ؤتھِس، تیٚلہِ وَن تہٕ حظ زِ تۄہہِ کیٛاہ خواب وُچھوٕ؟ خواب چھُ یِتھ پٲٹھۍ، عیٖسٲے ووٚتھُکھ، دوٚپنکھ، بہٕ ہٮ۪کہٕ نہٕ ؤنتھٕے، مےٚ چھُنہٕ سُہ چونٛٹھٕے زِ بہٕ کَرٕ پَنُن خواب بیان۔ بہرحال، توتہِ کَرٕ بہٕ کوٗشِش وَننٕچ۔ یُتھُے بہٕ شۄنٛگُس، مےٚ وُچھ خواب، وُچھان چھُس بہٕ زَن کھولہٕ ہا ژوٗرمِس آسمانَس پٮ۪ٹھ۔ اَتہِ وُچھان چھُس بدلٕے بُتہٕ راتھا، نوٗرٕکۍ جامہٕ لٲگۍ لٲگۍ، یِمنٕے منٛز اکھ ریش سفید کٔرِتھ بُزرگ اِنسانا نوٗرٕ پتلہٕ نوٗرٕ کِس تختس پٮ۪ٹھ بِہِتھ۔ بہٕ گوس نٔٹۍ نٔٹۍ اتھ نوٗرٕ کِس تختس نزدیٖک تہٕ پرٛژھُم کس تانۍ، ہے، مےٚ وَن تہٕ حظ، یہِ کُس بُزرگ چھُ اتھ تختس پٮ۪ٹھ بِہِتھ؟ یہِ ووٚتھ، یِم گٔیہِ حضرت عیٖسیٰ علیہ الصلوۃ والسلام۔ مےٚ ژٔج اوٚش ددرارے نیٖرِتھ۔ مےٚ روٗد نہٕ پانس ہٮ۪سٕے تہٕ بہٕ کتہِ اوسُس تہٕ کوٚت ووتُس۔ یِتھ تِتھ کوٚر مےٚ جِگرٕ، بہٕ گوس برونٛہہ کُن تہٕ کوٚرمس عرض، حضرت، مےٚ کٔرۍتو نظرِ عنایتھا۔ تِمو نیوٗ حظ بہٕ پانس برونٛہہ کنہِ تہٕ ڈولہم بُتھِس اتھٕ۔ پتہٕ روٗد نہٕ مےٚ رٲتۍ راتس ہٮ۪سٕے۔ یُتھُے زۄلہٕ گژھان آسم، بہٕ اوسُس ژوٗرمِس آسمانس پٮ۪ٹھ واتان۔ أتھۍ حسابس منٛز گُزرے مےٚ راتھ۔ تُہۍ کٔرۍتو انصاف، مےٚ کیُتھ خوابا چھُ وُچھمُت؟ ہُم ؤتھِس، سٮ۪ٹھاہ جان خواب، اتھ کیٛاہ چھُ ونُن؟ تہٕ اِنسان سٕنٛدِ ژوٗرمِس آسمانَس پٮ۪ٹھ واتُن چھا سہل؟ ژٕ چھُکھ ژوٗرمِس آسمانَس پٮ۪ٹھ ووتمُت۔ تٲنۍ ؤتھۍ وۄنۍ مُسلمانَس کُن۔ ژٕ وَن حظ پَنُن خواب۔ وٕچھ مُسلمان سٕنٛز وٲرۍ۔ مُسلمان ووٚتھ وۄشا ترٛٲوِتھ، یارو، تۄہہِ چھِو خوابٕے وٕچھمٕتۍ۔ بہٕ گوٚیوس زُوٕ نِشہِ۔ وۄنۍ ہیوٚت مےٚ، تٲنۍ تام بَلاے روٚٹ مےٚ ہوٚٹ۔ یُتھُے مےٚ تٔمۍ ہوٚٹ روٚٹ، مےٚ کوٚرُس سوالہِ خۄدا، ہے خۄداے سُنٛد سوال چھِ مےٚ ترٛاو یَلہٕ، ہے خۄداے سُنٛد سوال چھِ مےٚ ترٛاو یَلہٕ۔ دوٚپنم تورٕ، تیٚلہِ ترٛاوَتھ یَلہٕ، ییٚلہِ مےٚ یِم ژۄچہِ زٕ أکِس برٛنٛزِس منٛز وُڈاوَکھ، یعنی یِم دِ کھٮ۪تھ۔ بہٕ گوٚوُس سٮ۪ٹھاہ عٲجِز تہٕ لٔجِس ووٚنمَس، ہے نسا نسا، ہے بہٕ نسا ہٮ۪کہٕ نہٕ یِم کھٮ۪تھ کِہیٖنۍ۔ تٔمۍ لوگنم ۂٹِس زیادٕ چیٖر کران تہٕ دَپان، بہٕ ووٚتھُس تھوٚد۔ یہِ چھُ یِمن وَنان، دَپان، ہے مےٚ ہسا کوٚر یِتھ تِتھ زور جوٲنی جہل کوٚر مےٚ تہٕ مےٚ نی یِم ژۄچہِ زٕ تھپہِ تھر وُڈٲیِتھ۔ زُو لرزس کیٛاہ کرٕ ہا؟ دِلن نا مانیوم نہٕ، مگر ظُلمس کیٛاہ کرٕ ہا؟ بہٕ چھُس سٮ۪ٹھاہ حٲران، مےٚ کِتھ کِنۍ شرٛپے یِم ژۄچہِ؟ مےٚ آس نِندٕر منٛز یِم چیٖکہٕ ژلان نیٖرِتھ۔ ہے، ہے، مےٚ اوس چیٖکہٕ ژلان نیٖرِتھ، مگر بہٕ گوٚوُس مجبوٗر، مےٚ اوس ۂٹِس کۄس تام بلاے بیٖٹھمٕژ، بہٕ گوٚوُس مجبوٗر، مےٚ پیٚیہِ یِم کھیٚنۍ۔ یوٚتام گاش آو، یہِ بوٗزِتھ ووٚتھُس ہیوٚنٛد، ہے بیوقوٗفا، ژےٚ کونو کریوتھ مےٚ آلو؟ بہٕ کھٮ۪مہٕ ہا تس بلایہِ سۭتۍ لٔڑِتھ۔ مُسلمان ووٚتھُس، ژٕ اوسُکھ نا گنگایہِ پٮ۪ٹھ ووتمُت؟ بہٕ کتہِ ژھانٛڈٕ ہا ژٕ؟ عیٖسٲے ووٚتھُس، ادٕ مےٚ کون کریوتھ ژےٚ آلو؟ بہٕ زانہٕ ہا، اگر ژٕ مےٚ ونہِ ہوتھ، بہٕ زانہٕ ہا تہٕ بہٕ ہاوہا ژےٚ أمِس بلایہِ کیٛاہ کرٕ ہا بہٕ۔ تہٕ دپان یورٕ ووٚتھُس مُسلمان، بایا، مےٚ سا چھِنہٕ، مےٚ سا لاگ رٕڈٕ کینٛہہ۔ ژٕ اوسُکھ پانہٕ ژوٗرمِس آسمانس پٮ۪ٹھ کھوٚتمُت، میٲنۍ آلو کتہِ واتہٕ ہن تور؟ دپان نہٕ پھوٚر عیٖسٲیِس کینٛہہ، نہٕ پھوٚر ہیٚنٛدِس کینٛہہ، تِکیازِ یِمن ٲس پنٕنۍ زٮ۪و پھریمٕژ۔ تہٕ از چھِ ونان کٲشِر پٲٹھۍ ونان، خۄجہِ تہِ موٗد، ژاس تہِ بلے۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ یتھ دٔلیٖلہِ ناو اوس، کیٛاہ اوسُس ناو؟ چالٲکی کتھ چھِ ونان۔ تہٕ وٕچھتو کِتھ پٲٹھۍ کٔر أمۍ مُسلمانن چالٲکی تہٕ نِیَن یِم ژۄچہِ زٕ کھٮ۪تھ۔ یہِ ٲس سٲنۍ أزِچ دٔلیٖل۔ اکھ بیٛاکھ دٔلیٖل ہٮ۪تھ سپدِ تۄہہِ سۭتۍ جلد مُلاقات۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔